نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن کے سلسلہ وار پروگرام اڈلٹ قرآن ایجوکیشن پروگرام سری نگر کے اہتمام سن پیش کر تو آز کل سورہ الانبیاء تلاوت کران تو بیس سمجھنچ کوشش کران تو آز پڑھو اس انشاء اللہ تعالیٰ سورہ الانبیاء آیت نمبر 47 پہ 47 47 پہ انشاء اللہ شوونزہ تان 47 پہ 56 آیت تان. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. اللہ تعالیٰ سندی ناو سی اس نہایت مہربان ساروی خود بول رحم کرن وول چھ و ندع المیزان القسط بے کرو عدل انصاف پہ مبنی میزان قائم لیوم القیامہ قیامت کے دہ فلا تظلم نفس شیعات کس نفس ست ان کا ظلم کرنا و ان کال مثقال حبت من خردل اگر زن آس کا عمل چاہے رز یا بر اکس آصر دانس برابر اتینا بہا سد کرو پیش و کفا بنا حاسبین تو بیس کافی حساب ہن خطر و لقد آتینا موسا بے یقین اس ام بروٹ اسی موسا علیہ السلام عطا کورمت و ہارون بے ہارون علیہ السلام الفرقان فرقان و دیا بے روشنی و ذکرا بے نصیحت للمتقین پرہیزگارن تو رتن انسان ہند خطر الذین یم زن یخشون ربهم بالغیب پنس پروردگارس وچھن کھوچان وہم من الساعة بے یم زن تم گر یعنی قیامت گر نش مشفقن ہر وقت آسان لرزان و ہذا ذکر مبارک و اس یہ قرآن یہ برکت و نصیحت یا ذکر انزل نہ نزل کور اف ان تم لہو منکرون کیا تشوا ات تہ انکار کران ولقد آتینا ابراہیم رشتا بے یقیناً اس اسی ابراہیم علیہ السلام عطا کرم تفویض کر دن بخشمت رشدہ ہوش مندی عقل فہم فراست من قبل ام برونٹ و کننا بھی عالمین بیس تم امیک یا تم سور علم تھو اس سن سو پور پر زانان اذ قال لعبی یاد کریو یم سازن ابراہیم علیہ السلام اک دو فرمو پنس مالس کن و قومی بے پن قوم کن ساتھین کن ما حاض ہی تماثیل تو فرمونک یم کیا چھ مورتی انہوں تو بنائے مسوک اللہ تی انتم لہا آکفون یندس بندگی یا پرستش پہ تو جمی مت چھو تو ڈٹ چھو کالو تور اس تم جواب کی بلکہ ووک بجد نا آبا انا اس وچ پن آبا اجدادی پت کن لہا آبدین یم نز بندگی کران تو تمی تہذی بندگی کران کال تو ابراہیم علیہ السلام فرم کت پہ لکت کن تم ان تم و آبا کم یقین چل تھی بی تہد آبا اجداد تہ فی دلال مبین اکس نن تو سری گمراہی مزی کالو تور وون تمو ابراہیم علیہ السلام پرسک اجی اتنا بالحق اے ابراہیم سہ پوزی ون یا سنجیدگی سان یہ کت ون ام انت من اللاعبین کن سہ مذاق کران گندان نعوذ باللہ قال ابراہیم علیہ السلام فرمونک بر ربکم رب سماوات ورد بلکہ بہت حقیقت ونان تھی تہد پروردگار سی اس زمین تو یہ سارے آسمان پروردگار تو پالن ہار اللہ تی فتح ہن یم زن ساری چیز بنمت و انا علی ذالک من الشاہدین تو بہت تہ بروٹ کن امچ حقیقت گواہی دیوان صدق اللہ العظیم. تو بیئی دمو اچ پھر یہ آیات نظر توجہ سان تھو تم یہ زن میں عرض کورمت تہ بار بار یم سات یہ کلاس شروع گزان ام سات قرآن پاکو کا نسخہ ترجمہ بغیر سادت قرآن شریف ترجمہ بغیر بروٹ کن تھا رحل پہ تو ام پتہ یم آیتن کن پن توجہ مرکوز کران یم زن من کلاسن من پران تو آج سے پران سورہ الانبیاء آیت نمبر 47 47 پہ بروٹ کن بسم اللہ الرحمن الرحیم. اللہ تعالیٰ سندی ناو سی اس نہایت مہربان ساروی خود بول رحم کرن بول و ندع المیزان میزان القسط بے کرو قائم عدل انصاف پہ مبنی میزان
یعنی تراکر عدل انصاف ترنا بلی لیام مل قیامت قیامت کی دوہ فلا تظلم نفس شیعہ کنس نفس ست ان کان ظلم یا نا انصافی کرنے وین کان مسکال حبت من خردل اگر آس کان عمل چاہے نیک یا بد اکس آس پھر دانس تے برابر اتینا بہا سچ کرو حاضرت پیش وقفا بنا حاسبین بیچ اسی حساب ہن خطر کافی وَلَقَدْ آتَيْنَا مُوسَى وَحَارُونَ بِيَقِينًا اوز اسی موسیٰ تحارون علیہ السلام اتا کرمت ددمت الفرقان فرقان یعنی تورات ودیا بی اک روشنی اگاش وذکرہ بی نسیت کا پیغام للمتقین پرہیزگارن ہند خطر اللہ دینا تمہیں پرہیزگار ہمزن یخشون ربهم بالغیب پنس پروردگارس کھوچان وچنے وَهُمْ مِنَ السَّاعَةِ مُشْفِقُونَ بیٚیہِ یِم زَن تَمہِ گَرِ یعنی قیامتٕکۍ گَرِ نِش لَرزان چھِ آسان وَحَذَا ذِکرُ مُبارَک وۄنۍ چھُ یہِ قُرآن اَکھ بَرکَت وول ذِکِر اَنزَلناہُ یُس زَن اَسی نٲزِل کوٚر اَفَأَنتُم لَہُ مُنکِرُونَ کیٛاہ تُہۍ چھُوا اَمہِ کُے وۄنۍ اِنکار کَران وَلَقَدْ آتَيْنَا اِبراہیٖمَ رُشْدَہ بیٚیہِ یقیٖنَن اوس اَسہِ اِبراہیٖم علیہ السلامَس عطا کٔرمٕژ ہوش مٔنٛدی فہم تہٕ فراست مِن قبل اَمہِ برونٛٹھ وۄنۍ کُنہِ دۄہ بِہی عالمیٖن تہٕ بیٚیہِ أسۍ تٔمۍ سٕنٛز پوٗرٕ واقعہٕ أسۍ ٲسۍ سُہ ژوٗر پوٗرٕ زانان عیٖز کال علی ابی یاد کٔرِو اَکہِ دۄہ کہِ ییٚلہِ زَن تٔمۍ فرمو پنٛنِس بابہٕ صٲبَس وۄنۍ قومی بیٚیہِ پَنٕنۍ قوم کٮ۪ن دوستَن ساتھِیَن کُن ما حاج یہِ تماثیٖل اَمین سۭتۍ چھِ دوستو بُزرگو تُہۍ ؤنۍتو یِم کیٛاہ چھِ یِم مورتی یِم بُت یا یہِ مورتی کیٛاہ چھِ اللہ تہِ اَنُن تِم لہا آقِفون یِہِنٛد تُہۍ گِروِد بَنیمٕتۍ چھِو یا یِہِنٛدِس بنٛدگی تہٕ پَرستِش پٮ۪ٹھ تُہۍ جیٚمِتھ تہٕ ڈٔٹِتھ چھِو کالو تِمو دیُت اورٕ جواب وجد نہ آبا اَنا اَسہِ وٕچھ پَنٕنۍ آبا اجداد پَتہٕ وَتہٕ اللہ تہِ لہا آبِدیٖن یِمنٕے ہِنٛز پَرستِش تہٕ بنٛدگی کَران کالہٕ اِبراہیٖم علیہ السلامَن فرمووُکھ یوٚت تعجُبَس منٛز لَگت کُن تِم اَن تِم وۄنۍ آباوکُم یقیٖنَن چھِو تیٚلہِ تُہۍ تہِ تہٕ بیٚیہِ تُہُنٛدۍ آبا اجداد تہِ فی دُلالِ مُبیٖن سٲری گُمرٲہی منٛز ٲسۍمٕتۍ کالو تورٕ ووٚن تِمو پرُژھ تِمو اے اِبراہیٖم اجی تنا بِل حق ژٕ چھُکھا اَسہِ یہِ کَتھ پوٚزٕے کَتھا وَنان سنجیٖدگی سانٕے وَنان اَم اَنتہٕ مےٚ لایبیٖن کِنہٕ ژٕ چھُکھ اَسہِ گِنٛدان یا مَزاق کَران کالہٕ اِبراہیٖم علیہ السلامَن فرنووُکھ بَر رۄبُک کُم رۄبُک سماوات نہ بہٕ چھُس حقیٖقت تۄہہِ وَنان کہِ تُہُنٛد پَروردِگار چھُ یُس زَن آسمانَن تہٕ زٔمیٖنُک پَروردِگار چھُ اللہ فتح ہُن یِم زَن یِم سٲری چیٖز بَنٲومٕتۍ چھِ وَ اَنا علی ذالِکُم مِن الشاہِدیٖن تہٕ بہٕ چھُس تۄہہِ برونٛٹھ کَنہِ تہِ اَمہِ حقیٖقتٕچ گَوٲہی دِوان صدق اللہ العظیٖم یِمَن آیتَن منٛز چھِ گۄڈنیُک زَن آیت نمبر 46 چھِ تَتھ منٛز چھِ قیامتُک تذکِر زِ قیامتُک یُس زَن منظر آسہِ یُس زَن اِسلامٕچ ترٛیِم بُنیاد چھِ اِسلامٕچ چھِ بُنیاد ترٛٮ۪ن کَتھَن پٮ۪ٹھ اَکھ گوٚو توحیٖد باری تعالیٰ یَتھ کایناتَس زٔمیٖنَس آسمانَن سیارَن سِتارَن اِنسانَن حیوانَن نَباتاتَن جماداتَن جِنَن تہٕ فِرِشتَن یا خر یِم تہِ مخلوٗقات چھِ تِمَن ہُنٛد خالِق تہٕ مالِک رۄب تہٕ پَروَردِگار چھُ اَکوے سُہ گوٚو اللہ تعالیٰ اِسلیے چھِ تٔمۍ سٕے کُن سَر جُکاوُن تٔمۍ سٕنٛزٕے بنٛدگی کَرٕنۍ تٔمۍ سٕے مۄنٛگُن دوٚیِم اِسلامٕچ بُنیاد چھِ عقیٖدٕ رِسالت سُہ گوٚو یہِ زِ اللہ تعالیٰ ہَن چھُ گۄڈنِکہِ دۄہ پٮ۪ٹھ یَنہٕ پٮ۪ٹھ تٔمۍ زٔمیٖن پٮ۪ٹھ گۄڈنیُک اِنسان سوٗز یعنی آدَم تَمہِ دۄہ پٮ۪ٹھٕ تہٕ تَمہِ پٮ۪ٹھٕے گوٚو یہِ سِلسِلہٕ جٲری ییٚلہِ آدَم سٕنٛز ضروٗریت پَتہٕ پھٔہلے تہِ زِ اللہ تعالیٰ ہَن کوٚر اِنسانَن ہِنٛدِ رہنُمٲیی خٲطرٕ کٔرِنۍ اِنسانٕے منٛز مُنتخب وقتَن فوقتَن دُنہیٖکٮ۪ن مُختلِف خِطَن تہٕ علاقَن تاریخ کٮ۪ن مُختلِف اَدوارَن منٛز کٔرِنۍ بنٛدوٕے منٛز اِنسانٕے منٛز مُنتخب کیٚنٛہہ یِمَن کُن وحی الہام آو سوزٕنۍ یِمَن پیغمبر یا رسوٗل آیہِ بَناونہٕ تہٕ تِہِنٛدے ذٔریعہٕ آیہِ اِنسانَن تامَن رہنُمٲیی ہٕنٛز کَتھٕ واتناونہٕ تہٕ اَتھ چھِ وَنان أسۍ عقیٖدٕ رِسالت تہٕ ترٛیٚیِم چھِ اِسلامٕچ بُنیاد سُہ گوٚو عقیٖدٕ آخرت یہِ دُنیا چھِ عارضی یہِ چھُ اَکہِ دۄہ زٔمیٖن تہٕ آسمان سیار تہٕ سِتارٕ سورُے کیٚنٛہہ جاندار تہٕ بے جان سورُے چھُ فنا سَپدَن وول تہٕ تَمہِ پَتہٕ سَپدِ سورُے مِسمار زٔمیٖن نِظام تہِ گژھِ درہم بَرَن آسمان سیارَن تہٕ سِتارَن ہُنٛد تہٕ سورُے گژھِ ختم اَمہِ پَتہٕ اَنہِ اللہ تعالیٰ نَوِ سَرٕ زٔمیٖن آسمانَس وجوٗدَس منٛز
نوین قواعد ضوابطن مطابق تمہ پتہ یہ انسان بیس زندہ کرنے یہ زمین پہ تو تمہ پتہ یہ جانچ پڑتال کرنے پرسس کرنے زی تہ کیا کورو دنیا مز تو تمی مطابق اہسن زن تک انسان کامیاب سپدن تک امتحان مز تہند خطر اہس جنت تو اہس آرام سامان میسر تو یہ زن یہ دنیا دنیوی زندگی برباد آس کرم شرکس تو کفرس مز بے حیائی تو بے شرمی مز سود خری تو ظلم تو ستمس مز تہند خطر اہس ناکامی ذلت پشیمانی تو پسپائی جہنم کی نار چہ شکل مز ات ون اقدیر آخرت تو یہ زن آز آیت پران آیت نمبر 27 ات مز ات عقید آخرتس متعلق یعنی زندگی بعد موتس متعلق پہ ون یم سات انسان آج سر نو بی زند کر آدم سند وقت پہ تر قیامت کس دہس ہم یعنی دنیا پہ آمت آن پہ اس موت تو سپدمت تیاری سارے تمہ پہ دن تم دوبارہ پید کر پہ دن جمع کر میدان محشر محشر مطلب کیا گو محشر اسر مزیر مز سمجھمت اگر کن جائے کی ماتم یا کی حادثہ آمت یا ٹریجڈی آمت تیس محشر محشر سے باسان ذرا واویلا کر یا ماتم کر محشر لفظ معنی درامت حشر مز حشر مطلب گو گیدرنگ یا انگلش مزان یا اسمبلی محشر میدان محشر سے ام موجود ون میدان محشر تک دیٹ ول بی دا ڈے آف گریٹ اسمبلی یم دن سی انسان جمع کر آدم سند وقت پہ تر قیامت کس دہس تمی سات ون محشر یعنی سہ دہ سی جمع حشر مطلب گو جمع سپدن تو ان جمع کر میدان محشر مز تو تمہ پتہ انصاف مطابق فیصلہ کرنس سی نا ظلم کر یم یہ کورمت آس اکس زر اس دنیا آیتس مجھے بیان آمت کر اگر کنس آصف دانس برابر تھی نیکی آس کرم سوتی تمس ہاؤن سوتی پیش کر اگر بدی آس کرم سوتی ہاؤن تمہ پتہ جانچ پڑتال کر ایمانس تو اعمال صالحات ہز تو یہ ون ندع المیزان القسط اس کرو قائم تم دہ عدل انصاف میزان لفظ معنی گو ترکر تھو اس ترکر سے عام طور پر یم سی سبزی ماس تو باقی سے تولان یہ اک پیمانہ اک تو اللہ تعالیٰ نش کس پیمان مین تو تولن سہ اللہ تعالیٰ زانا بہتر تین ضروری تین پرمان تو بی طرف اعمال تول نین تو سہ آئی جانچ پڑتال سپد ہر کنسی نامہ عمل سپد پیش ام پہ باز پورسکار تو وچن کم کیا کورمت تمی مطابق آس درج بندی یہ زن قرآن ونان من سکولت موازینو بس یم سند نیکین نامہ اعمال یا ٹیکر پوتر گوب آس فوفی عیشت رادیہ تو مطلب گو سامیاب تمس نیکی زیادہ اگر بدی تہ غلطی خطا لفظش تہ گمت مگر تہد مقدار آس کم تو اس لیے فوفی عیشت رادیہ سہ آس دل پسند ایکشن مز تم سی خطر یہ جنت پروان جاری کر تمس نامہ اعمال یہ دسس اتس کت دن یہ قرآن شریف ون ات برعکس وہاں محمد خفت موازینو یم سند نیکین ہند ترکر پوتر لوت آس نیکین تم مطلب گو بدین تو گنہ ہند نامہ اعمال یا اعمال ہند پوتر آس تمس گوب بدی آسن زیادہ نیکی آسن حلقت کم تم مطلب گو سہ ناکام محمد خفت موازن نار حامیت تم سہ جہنم کس نارسی مز تو تمس وا سہ ناکامی تو ذلت پسپائی تم سند خطر یتن سمت یہ ون ندع المیزان القسط یومل قیامہ لیومل قیامہ قیامت کے دہ کرو قائم عدل انصافس پہ مبنی اخ ترکر اخ میزان یہ مطابق اعمال ہند جانچ پڑتال یہ کرنے فلاں تزلم نفسن شے آ تو یہ کنس نفسس سی کھانا ظلم یعنی نا انصافی کرنا وین کھانا مثقال حبت من خردل اگر زن آنس اکس آصف دانس برابر یعنی انگلش پہ ون ایون اپن اٹامز ویٹ اگر کنس نیکی آس کرم یا بدی آس کرم اتائی نابا سہ تو پیش تمہ پتہ وچن زمشا ام کت من زندگی گزارم تو تم پتہ تک کنیکٹ کرن وت قرآن شریف کس باقی سورن سر باقی مقامات سر خاص کر سورہ القاریہ اس نے پورمت کہ فام امن سکول موازن فوفی عیشت رادیہ یم سن نامہ اعمال ہند پوتر گوب آس یعنی نیکی آسن زیادہ تو سہ آس کامیاب تو یمس خفت موازن یم سن نیکی ہند پوتر لوت آس حلقہ آس تمہ مطلب گو
تم سن بٔدۍ گِنٛدُن پوترَس گوٚب تہٕ سُہ آسہِ نارن حامیَس منٛز وَم آدرا کا ماہیا نارن حامیہ سُہ آسہِ جہن یَتھ أکِس تِتھِس کھۄڈَس منٛز یَتھ منٛز نارٕے نار آسہِ نہٕ جہنم کِس نارَس منٛز آسہِ سُہ یِوان وَنہٕ ظُلُم ناانصٲفی نہٕ کٲنٛسہِ سۭتۍ کَرنہٕ أکِس زَرَس برابر تہِ وقفا بِنا حاسِبیٖن بیٚیہِ چھِ أسۍ کٲفی حِساب یِہنٛدِ خٲطرٕ اَسہِ ضوٚرَتھ چھُنہٕ کٲنٛسہِ مَدتٕچ تہٕ معاونَتٕچ کینٛہہ تہِ بٔلکہِ أسۍ کٲفی حِساب ہٮ۪نہٕ خٲطرٕ اَمہِ پَتہٕ یہِ مضموٗن گوٚو مُکمل تَمہِ پَتہٕ یُس زَن تۄہہِ چھُ پَتہٕ یَتھ سورہ شریٖفَس ناو سورہ الانبیاء انبیاء گوٚو نبی گوٚو واحد انبیاء گوٚو تَمیُک جمع انبیاء گٔے واریاہ نبی یا مےٚ کوٚر تَمہِ ساتہٕ عرض ییٚمہِ ساتہٕ أسۍ سورہ شروٗع کوٚر یَتھ سورہ شریٖفَس چھُ سورہ الانبیاء اَمہِ موٗجوٗب ناو تِکیٛازِ یَتھ پَکہِ سورَس منٛز چھُ واریاہَن نبیَن ہُنٛد ترتیٖب سان تذکِرٕ تہٕ سُہ چھُ ییٚتہِ پٮ۪ٹھ ییٚمہِ آیتہِ پٮ۪ٹھ شروٗع گژھان آیت نمبر 48 پٮ۪ٹھ کہِ حضرت گۄڈٕ موسا ہارون تَمہِ پَتہٕ حضرت اِبراہیٖم یِتھَے پٲٹھۍ بیٚیہِ تہِ حضرت اِبراہیٖمَس پَتہٕ تہِ باقٕیَن حضرت یا حضرت اِبراہیٖم سٕنٛز پَتہٕ لوٗط علیہ السلام سٕنٛز پَتہٕ اِسحاق تہٕ پَتہٕ حضرت یعقوٗب تَمہِ پَتہٕ یِتھَے پٲٹھۍ حضرت ایوٗب سُنٛد ذِکِر چھُ یَتھ منٛز نوح علیہ السلام سُنٛد ذِکِر حضرت ذوالکِفل سُنٛد تذکِر تہٕ یِمَن مُختلِف داوٗد تہٕ سُلیمان علیہ السلام ہُنٛد ذِکِر تَمی چھُ اَمی نِسبت کِنۍ یَتھ سورَس ٲسۍ ناو آمُت ناو دِنہٕ سورہ الانبیاء یعنی سُہ سورہ یَتھ منٛز واریاہَن انبیاءَن ہُنٛد تذکِر آمُت چھُ اگر تہِ مُختصرٕے تذکِر چھُ مگر تذکِر چھُ نصیحت خٲطرٕ تہٕ تَمیُک آغاز چھُ گژھان اَمہِ آیت نمبر 48 پٮ۪ٹھ بِسمہِ اللہ الرحمٰن الرحیٖم وَلَقَد آتَیْنَا موسیٰ وَہارون یقیٖنَن اوس اَسہِ موسیٰ تہٕ ہارون علیہ السلامَس عطا کوٚرمُت الفُرقان فُرقانُک لفظی معنی گوٚو فرق کَرَن وول حَقَس تہٕ بٲطِلَس فرق کَرَن وول پٔزِس تہٕ اَبزِس فرق کَرَن وول تہٕ نیٖکی تہٕ بدی فرق کَرَن وول یُس زَن چھُ تَمہِ مطلب گوٚو یہِ چھُ مُراد ییٚتٮ۪س توراتَس کیٛازِ یۄس کِتاب اللہ تعالیٰ سٕنٛدِ طرفہٕ نٲزِل سَپدِ وقتہٕ کِس پیغمبرَس پٮ۪ٹھ سُہ چھُ آسان پٔزِس لفظِس فرق کَرَن وول تَمہِ سۭتۍ چھِ پہچان گژھان اَتھ فُرقانَس چھِ أسۍ اُردوَس منٛز لفظی معنی کَران کَسوٹی کٲشِر پٲٹھۍ گٔے کَہوٹ اِنٛگلِشَس منٛز یاڈ سِٹِک یا کرٛایٹیٖرِیَن اِنٛگلِش اَمیُک ناو فُرقانُک تہٕ موسیٰ علیہ السلام تہِ وقتُک نبی تہٕ ییٚمہِ ساتہٕ یِوان چھُ تٔمِس چھُ یِوان کلام وحی الہام کہِ ذٔریعہِ ییٚمہِ سۭتۍ زَن حق تہٕ بٲطِل واضح گژھان چھُ کَتہ بَنہِ رُستہٕ مِل گٔے یہِ زَن قۄران شریٖف بیان کَران چھُ نِکہِ نِکِس بٔدِ ہِنٛز وَتھ بِلکُل واضح تہٕ موسیٰ علیہ السلامَس اوس چوٗنٛکہِ کِتاب تورات تامٕژ کَرنہٕ پنٛنہِ وقتہٕ وحی کہِ ذٔریعہِ اِسلیے تٔمۍ سٕنٛز سۄ توراتٕے ٲس الفُرقان فُرقان فقَس تہٕ بٲطِلَس فرق کَرَن واجیٚنۍ کِتاب وَدِیا بیٚیہِ کٔر تٔمِس ٲس اَسہِ عطا کٔرمٕژ موسیٰ تہٕ ہارون ہارون چھُ پَتہٕ اَسہِ پوٚر کینٛہہ دۄہ برونٛٹھٕے سورہ طٰہٰ کِس سِلسِلَس منٛز حضرت موسیٰ سُنٛد تفصیٖلی تذکر اِسلیے چھُنہٕ تَتھ مُتعلِق بیٚیہِ مٔزیٖد اَسہِ تفصیٖل زاننٕچ کوٗشِش کَرٕنۍ کینٛہہ تِکیٛازِ سُہ چھِ بیٚیہِ نظر دِنۍ تِمنٕے ایٚپِسوڈَن یِم زَن اَسہِ پَتھ کُن سُہ چھُ مۄخصَرَن یہِ کہِ حضرت موسیٰ سُنٛد دور یُس زَن چھُ سُہ چھُ آز برونٛٹھ تقریٖباً 3400 یا 3500 ؤری تہٕ تِہٕنٛز وِلادت سَپٕد شُمٲلی افریٖقہ کِس مُلک مِصرَس منٛز تہٕ تَمہِ پَتہٕ باقٕے چیٖز چھِ اَسہِ جغرافی طور تہِ تٲریٖخی طور تہِ وٕچھمٕتۍ تِم پَتہٕ تفصیٖلات تِمَن کِتھ پٲٹھۍ نوٚبوت عطا کَرنہٕ تِمو کِتھ پٲٹھۍ کوٚرُکھ پَنُن مِشَن کِتھ پٲٹھۍ ووت تِمو واتنو تِمو بدطریٖق احسن پایہِ تکمیٖلَس تہٕ یُس زَن تِہُنٛد تٔمۍ سُنٛد دُشمَن اوس فِرعون یُس موسیٰ علیہ السلام تہٕ تٔمۍ سُنٛد دیٖنُک اِسلامُک نام نِشان اوس یَژھان مِٹاوُن تٔمۍ سُنٛد حال کیٛاہ سَپُد کِتھ پٲٹھۍ سَپُد مِلہِ یا میٹھ نیس نابوٗد تٔمِس اوس نہٕ پَتہٕ نہ زٔمیٖن نہ ووت زٔمیٖنٕے تہٕ نہ آسمانٕے تہٕ نہ اوس تٔمِس پٮ۪ٹھ ماتم کَرَن وول کانٛہہ یِتھ پٲٹھۍ سَپُد ذِلَت تہٕ پَسپٲے منٛز گَرٕ کہِ آب تہٕ موسیٰ یُس زَن بظاہِر بے سہارا اوس موسیٰ فِرعونَس خِلاف دُنیٲوی طور مگر اللہ تعالیٰ ہَن چوٗنٛکہِ سُہ اوس حَقَس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِ دیٖنُک علم بردار تٔمِس کِتھ پٲٹھۍ بخش اللہ تعالیٰ ہَن کامیٲبی تہٕ کامرٲنی تہٕ یِم تفصیٖلات چھِ أسۍ پٔرمٕتۍ ییٚتٮ۪س مُختصرٕے بیان یِوان کَرنہٕ وَلَقَد آتَیْنَا موسیٰ مطلب چھُ یِتھ پٲٹھۍ آز کینٛہہ مُنکِرَن مُشرِکو تُہۍ چھِو وَنان اے محمد صلی اللہ علیہ وسلم ژٕ چھُکھ کینٛہہ کَتھٕ وَنان یِم چھِ اَسہِ آسان بوزمَژٕ ژٕ چھُکھ نَوے کَتھٕ وَنان یہِ چھَنہٕ نٔو کَتھ یہِ نبوت تہٕ رِسالتُک سِلسِلہٕ چھُ شروٗع گوٚمُت گۄڈنِکۍ دۄہ پٮ۪ٹھ ییٚمہِ پٮ۪ٹھ گۄڈنیُک اِنسان آزم یَتھ زٔمیٖن پٮ۪ٹھ آو یِم انبیاء آیہِ تِم سوٗزۍ اَسہِ تِم ٲسۍ اِنسانٕے تُہۍ چھِو وَنان اگر خۄدا صٲبَس پیغمبر اوس سوزُن تیٚلہِ کیٛاہ سوزُن کانٛہہ فِرِشتہ آسمان منٛز مگر تۄہہِ چھو نہ پَتہ فصل اہل ذِکر اِن کُن تُم لا تعلمُن یہِ پوٚرُس کینٛہہ دۄہ برونٛٹھٕے
اگر تۄہہِ کُنہِ چیٖزٕچ پَتہ آسہِ ہو نہٕ بَہَس مہ لٲگِو زانَن والٮ۪ن پِرٛژھِو اہل علمَن پِرٛژھِو تۄہہِ نَنہِ حقیٖقت کیٛاہ چھِ تہٕ ییٚتنَس تہِ وَتہِ یہِ بیان کَرنہٕ کہِ موٗسیٰ تۄہہِ محمد صلی اللہ علیہ وسلم برونٛٹھ اوس اَسہِ یہِ اَکھ عظیٖم پیغمبر موٗسیٰ تہٕ بیٚیہِ تٔمِس سۭتۍ معاوِن نبی ہارون زَن تٔمۍ سُنٛدُے بوے اوس اگرچہِ عُمرِ کِنۍ زیُٹھ اوس سُہ مگر اوس موٗسیٰ علیہ السلام سُنٛد معاوِن تہٕ مَدَدگار نبی تٔمِس تہِ اوس اَسہِ عطا کوٚرمُت فُرقان یِتھ پٲٹھۍ آزِ قرآن آز چھُ قرآن فُرقان یعنی حقَس بٲتِلَس پٔزِس تہٕ اَپزِس نیکی تہٕ بٔدی فرق کَرَن وول تہٕ تمیٖز کَرَن وول چھِ کِتاب قرآن قیامتَس تامَتھ تِتھَے پٲٹھۍ ٲسۍ موٗسیٰ ٲس کِتاب آے دِنہٕ تورات سُہ اوس پنٛنہِ وقتہٕ فُرقان وَدیا بیٚیہِ روشنی اَنہِ گٔٹِس منٛز گوٚو آسہِ ییٚلہِ أنٛدۍ پٔکۍ کُفُر تہٕ شِرکٕچ اَنہِ گٹہٕ جہالتٕچ بے علمہِ ہِنٛز اَنہِ گٹہٕ تَتھ منٛز چھِ وقتُک نبی ییٚمہِ ساتہٕ واہِ الہام پیش کَران چھُ سُے چھُ تَتھ اَنہِ گٔٹِس منٛز گاش پیش کَران تَمہِ ساتہٕ اوس سُہ توراتٕے تہٕ موٗسیٰ علیہ السلام سٕنٛز ذات اَکھ گاش پرٛزلوُن گاش زِیا یہِ آز چھُ احمد صلی اللہ علیہ وسلم وقتہٕ اَکھ فُرقان قُران روشنی چھِ قُرانٕے احمد صلی اللہ علیہ وسلم ذات تہٕ پَنٕنۍ شخصیت تہٕ پٔرسٕنیلٹی چھِ اَنہِ گٔٹِس منٛز گاش تہٕ حقٕکۍ تہٕ روشنی ہِنٛدۍ میٖنار تہٕ علم بردار وۄنۍ ذِکرا بیٚیہِ اوس تٔمِس تِمَن عطاہَس کوٚرمُت نصیٖحتُک پیغام مگر کٕہٕنٛدِ خٲطرٕ ٲس نصیٖحت سارنٕے ہِنٛدِ خٲطرٕ آسان مگر فٲیدٕ چھِ تُلان تِمَے یِم زَن تَتھ پٮ۪ٹھ عمل کَرَن یَتھ منٛز مےٚ بار بار تہِ عرض کوٚر ڈاکٹر سُنٛد نُسخہٕ چھُ علاج سارنٕے ہِنٛدِ خٲطرٕ أسۍ بوزو وۄنۍ ریڈیوَس پٮ۪ٹھ ٹی وی یَس پٮ۪ٹھ ٹاک فَلٲنۍ أسۍ بوٚڑ ڈاکٹر سُہ تٔمۍ ووٚن سُہ چھُ وَنہِ یِتھ پٲٹھۍ کیٛاہ چھُ کَرُن کیٛاہ چھُنہٕ کَرُن ڈوٗز اینٛڈ ڈونٛٹٕس کُس غذا چھُ کھیوٚن کَمہِ وقتہٕ چھُ کھیوٚن اَدوِیات تہِ آسہِ استعمال تِم کِتھ پٲٹھۍ کَرَن چھُ سُہ نُسخہٕ سارنٕے ہِنٛدِ خٲطرٕ بوزَن والٮ۪ن خٲطرٕ مگر فٲیدٕ کٔمِس چھِ فٲیدٕ یی تٔمۍسٕے یُس تَمہِ مُطٲبِق پَکہِ تی چھُ قرآن چھِ بار بار وَنان سورہ البقرہ کہِ اِبتِدایہِ پٮ۪ٹھ حُدَلِل مُتَقیٖن پٮ۪ٹھَے چھِ بار بار وضاحت سَپدیمٕژ تِتھَے پٲٹھۍ ییٚتہِ نَس یِوان وَننہٕ تورات تہِ ٲس پنٛنہِ وقتہٕ فُرقان روشنی تہِ ذِکر تہٕ نصیٖحت تہِ پرہیز مگر کٔرۍ کٔرۍ تَمہِ منٛز تَمہِ پٮ۪ٹھ تُل فٲیدٕ تِمَے یِم زَن تَتھ پٮ۪ٹھ ایٖمان أنِتھ تَتھ پٮ۪ٹھ عمل کَرنہٕ خٲطرٕ تیار سَپٕدۍ تِم گٔے تِمَے الدیٖنہ یَخشَونَ رَبَّهُم بِالغیب یِم زَن پنٛنِس پَروَردِگارَس کھوژان چھِ وٕچھنَے تِم چھِنہٕ مُطالبہٕ کَران یوٚتَن سٲنِس خۄدا پنٛنہِ أچھو وٕچھو توٚتَن اَنو نہٕ اَسہِ ایٖمان بٔلکہِ تَتھ منٛز اگر تَمہِ قٕسمٕکۍ عناصر ٲسۍ تِہِنٛدِ تِمَن میوٗل نہٕ کانٛہہ فٲیدٕ وحی الہامُک یا موٗسیٰ علیہ السلام سٕنٛدِ نبوتُک فٲیدٕ مِل تِمو یِم زَن پنٛنِس پَروَردِگارَس کھوژَن وٲلِس بِلغاے وٕچھنَے وَہُم مٲنِس ساتھی مُشفِقوٗن بیٚیہِ یِم زَن ٲسۍ گٔر اَسا یعنی سا گٔے گٔر گٔر مطلب گوٚو اَکھ پٔٹِکیوٗلَر سُپیس ییٚلہِ اَسا آسہِ تَتھ مطلب گوٚو قیامتٕچ گٔر بیٚیہِ ٲسۍ تِم یِم زَن قیامتٕکۍ گَرِ نِش چھِ آسان لَرزان یعنی یِمَن زَن چھُ آسان چھُ احساس زَبردست ہر وقتہٕ زِ یہِ زِندگی چھِ عارضی پَگہٕ چھُ اَسہِ مَرُن یہِ أسۍ ییٚتہِ کَران چھِ سُہ چھُ سورُے رِکاڈ سُہ چھُ سورُے کِتاب منٛز نامے عمل سُنٛد محفوٗظ ییٚلہِ أسۍ مٔرِتھ بیٚیہِ پیش سَپدو پَگاہ خۄدایَس برونٛٹھ کَنی تَمہِ ساتہٕ چھُ اَسہِ جواب دیُن حِساب دیُن اَسہِ پِرٛژھِس کَرنہٕ یہِ خیال کٔرِتھ چھِ آسان تِم لَرژان تِمَن چھُ آسان اَمیُک خوف ییٚمیُک خوفُک نٔتیٖجہٕ کیٛاہ چھُ لٲزمی نٔتیٖجہٕ تِم چھِ کوٗشِش کَران ییٚمہِ دُنیاہچہِ نافرمٲنی نِش خۄداے سٕنٛز نافرمٲنی نِش گٔژھۍ بَچِتھ یَتھ دُنیاہَس منٛز بے حیٲیی بے شرمی فضوٗل خرچی تَمہِ پَتہٕ ظُلُم زیادتی جبر اَپُز دھوکھٕ بٲزی نِش گٔژھۍ أسۍ بَچٕنۍ تِکیٛازِ أسۍ پَگاہ جواب دیُن خۄدایَس برونٛٹھ کَنہِ چاہے اَسہِ یَتھ دُنیاہَس منٛز کانٛہہ آسہِ وٕچھان یا نہٕ آسہِ وٕچھان مگر تِم چھِ خۄدایَس کھوژان آسان وٕچھنَے بیٚیہِ چھِ آسان قیامَت چھِ گَرِ نِش لَرزان تِہِنٛدِ خٲطرٕ اوس سُہ تورات نصیٖحتُک پیغام وۄنۍ پَتہٕ وَنو نہٕ بہٕ حالا ذِکر مُبارک یِتھَے پٲٹھۍ یِتھ پٲٹھۍ تورات ٲسۍ تَمہِ ساتہٕ برکت وول کلام موٗسیٰ تہٕ ہارون علیہ السلامَس آمُت اَتھ کَرنہٕ فُرقان تہِ دِیا تہِ ذِکر تہِ نصیٖحت تہِ تِتھَے پٲٹھۍ چھُ وۄنۍ حاضا ذِکر مُبارک یِتھَے پٲٹھۍ چھُ یہِ آز یہِ قرآن برکت وول ذِکر یَتھ منٛز برکتٕے برکت چھِ انزل نہ زَن اَسہِ نٲزل کوٚرمُت چھُ وۄنۍ یعنی یہِ کانٛہہ نٔو کَتھ قرآن نٔو کِتابہ چھَنہٕ یہِ چھِ تَمی سِلسِلٕچ ٲخری کِتاب یُس ییٚمیُک سِلسِلہٕ ییٚمہِ نبوتُک رِسالتُک وحی تہٕ اِلہامُک تہٕ کِتابَن ہِنٛدِ نزولُک یُس سِلسِلہٕ آدمہٕ سٕنٛدِ وقتہٕ پٮ۪ٹھ شروٗع سَپدیومُت چھُ مُختلِف مرحل کِنۍ گُزرِتھ ووت ٲخری نبی محمد صلی اللہ علیہ وسلم تانۍ یہِ سِلسِلہٕ اِسلیے چھُ وحاضا یِتھ منٛز توراتَس موٗسیٰ علیہ السلام سٕنٛدِ وقتہٕ اِنسانَن خٲطرٕ ہِدایتُک پیغام اَنہِ گَٹہِ منٛز گاش نصیٖحت تِتھَے پٲٹھۍ چھُ وحاضا یہِ قرآن تہِ ذِکر مُبارک برکت وول ذِکر اَکھ انزل نو یُس زَن اَسہِ نٲزِل کوٚرمُت چھُ اَف انتُم لہو مُنکِرون کیٛاہ تُہۍ چھُوا اَمہِ پَتہٕ اَتھ اِنکارٕے کَران تُہۍ چھُو نہ غور کَران تُہۍ چھُو نہ اَتھ تفکُر کَران تُہۍ چھُو نہ وٕچھان اَتھ منٛز چھُ یِوان نصیٖحت کَرنہٕ
em dënyo kalik malin akoj, tem si gjonkën gjykaj sar. Tem si mangjus te kesuj malik te sut kalik. Tem po ti at barkat vol kalam çu, ish vona poz zindagi guzar. Apoz ma thoi bani zindagi mazi kunjay. Zulm sitam bajay kare mohabbat shafaqat vartay. Badyanti bajay kare dhyana der hin zat ikhtiyar. Amanat derin hak kare vada. تم پت کریو ہر لحاظ امن تو سکون ماحول قائم کرنے کی کوشش یا دنیا مز اکس خدا سنز بندگی تو پرستش پن مرکز بنا بنان پتہ تھی سی کریو دنیا مز امن سکون ماحول قائم تو یہ امامن افانتم لہو منکر منشوا تو ات پیغامس اس برکت وول کلام آز نازل کور محمد صلی اللہ علیہ وسلم قرآن پاک کی شکل مز اتو تھی انکار کر ات مز ون تو انکار کیا گنجائش ات من سا سو کتھا اس تن غلط یہ ٹھیک یہ نبی تب ونان پوز ون گو تھی ٹھکرا تم لگو تبان نہ پوز ون اپز ون یہ قرآن ونان تو محمد صلی اللہ علیہ وسلم زبان واتا تک نہ دین دری ورت غریبن مسکین کرو مروت تہد کرو اتھ روٹ بیوا تم زن یتیم آن تم کرو پرورش تہد خیال کرو تہ نگہداشت کرو ظلم مہ کرو کس حق مہ کھیو کی تھی سود خار مہ بنو بلکہ صدقہ تو خیرات دن ول بنو تو ات مز ون تو ات مز کس سکت اس زن تہ بس نوز تھی پانی ڈکل انو تھی افانتم لہو منکر یمن کسان تھی انکار کر تھی ام کی انکاری بنے مت ات مز کس سکت بنیاد یم خالقس برو کس سر جکا تھی ون خالقس نا مخلوقن برو کن سر جکا وہ کرو تو پانے فیصلہ کس کت صحیح خال اکس بنا ولس کریٹرس برو کن جکن کن کریشن تات دلچسپ کت انسان کریشنس مز کریم آف کریشن مخلوقات مز اشرف المخلوقات وہ اگر زون تو آفتاب نمو یت مز تم سات اس گو زون تو آفتاب نہ صرف تم خدا کھین بلکہ قرآن شریف قرار دن تم مخلوق انسان تم چان خدمت خطر آمت بنا تعجب یم چانہ خدمت خطر چیز آئے بنا چاہے زون آفتاب یہ زمین یم سیار یا پہاڑ یم آبشار یا باقی مخلوق یا جن تھی تم چھوٹ معبود بنمت تو تمہیں پہ قرآن پاکس پزس پیغامس پز کت انکار کر افانتم لہو منکر امہ پہ تھی ات پیغامس انکار کر خیر صدق اللہ العظیم اس کرو اس سیت از اختتام تکیز اس وقت مقرر سبود اس برابر تو انشاءاللہ آئند تھو اس آیت نمبر 51 پیٹھ برونٹ کن انشاءاللہ پن سلسل جاری.